مےٚ چھُ واریاہ لَٹہِ یہِ واقع ووٚنمُت دَپان سرینَگرَس اَندَر گُزریو أکِس شخصَس أکِس مول, سُہ اوس ڈاکٹر, ڈاکٹرٕے چھُنہٕ, یہِ چھُ وۄنۍ اوسمُت ڈاکٹر, یِم تۄہہِ ؤنِو ہے وۄنۍ سٲری رَٹوکھ, یہِ چھِ اَسہِ سارنٕے ہِنٛز حالت یِہوٚے, سارنٕے ہِنٛز حالت چھِ یِہوٚے, ڈاکٹر صٲبَس گُزریو مول, اَمہِ پَتہٕ چھُ وَدان زَبردَست, وَدنَس تہِ چھُنہ کانٛہہ حد آسان, حدٕ کھۄتہٕ زیادٕ وَدان, پَتہٕ آس پَنٕنۍ ڈاکٹر دوٚپ ہے ڈاکٹر صٲبَس یہِ کٔژ وَدان, سُے ہَسپَتالَس منٛز چھُکھ دۄہے موت وٕچھان, کَنچی ہٮ۪تھ چھُکھ لُکَن آسان, تہٕ سُہ باقٕے اگر وَدان ژےٚ نہ پَزی وَدُن, یوٗت زیادٕ کیٛازِ چھُکھ وَدان, دوٚپُکھ ہے وَدان نہ چھُس نہٕ بہٕ یارٕ, مےٚ حظ چھےٚ مٲلۍ پرٛاپَرٹی ترٛٲومٕژ, مےٚ آو پَنٕنۍ پرٛاپَرٹی بَنٲومٕژ, مےٚ نہ حظ چھُنہٕ کانٛہہ غم, مےٚ حظ چھےٚ پرٛابلِم کہِ مٲلِس چھُ یِوان غسُل دِنہٕ, مٲلِس چھُ کَفَن یِوان وَلنہٕ, وۄنۍ چھُ مٲلِس پَرُن زِندگی منٛز اَکھ جِنازٕ, مےٚ چھُ سُہ جِناز تہِ یاد, یہِ شِکوٕ چھِ کٔمِس کَرو أسۍ, مٲلِس کَروا, بَچَس کَروا, ییٚتی چھِ اَسہِ کھڑا, ہم کبھی تبدیٖل نہیں ہو سکتے, کبھی تبدیٖل نہیں ہو سکتے یوٚتام نہٕ أسۍ پَنُن پان گَرِ پٮ۪ٹھ تبدیٖل کَرو, اِنَّ اللہ لا یُغَیِّرُ, اِنَّ اللہ لا یُغَیِّرُ ما بِقَوْمٍ حَتّٰی یُغَیِّرُوا ما بِأَنفُسِهِم, اللہ تعالیٰ چھُنہٕ کُنہِ قومٕچ حالت بدلاوان یوٚتَتھ تانۍ قوم پانہٕ کھڑا چھُ حالت بدلاونہٕ خٲطرٕ,